ژٕ وَن مےٚ، ژٕ اوسکھا پَران، اوسکھا ژٕ؟ اہن حظ، بہٕ حظ اوسُس پَران، مےٚ حظ اوس مول ٹھیٖک، مےٚ حظ گوٚو مول بٮ۪مار تہٕ مےٚ حظ ترٛٲیِو سبق۔ مہ ہےٚ پریشٲنی۔ خۄدا، راہہِ خۄدا، مےٚ کٔرِو مدد۔ 5 رۄپیہِ، 10 رۄپیہِ، تۄہہِ کَرٮ۪و رسوٗلِ کریٖم۔ خۄدا تہٕ خۄدا سُنٛد رسوٗل کَرٮ۪و مدد تۄہہِ تہِ ٲخرتس منٛز میانہِ۔ السلام علیکم دوستو، آپ دیکھ رہے ہیں جے کے نیوز الرٹ اپڈیٹس اپنے بھائی عرفان کے ساتھ۔ دوستو، آج ہم چھاناپورہ خان صاحب بڈگام میں آئے ہیں۔ یہاں پہ ایک پیشنٹ ہے جو بہت بیمار ہے۔ گاؤں والے جو ہے، ان لوگوں نے بھی اس کو بہت مدد کیا ہے، لیکن اب ان لوگوں کا یہ کہنا ہے، گاؤں والے کب تک ہمیں دیں گے؟ مزید ہم اس فیملی سے بات کرنے جا رہے ہیں، کیا کچھ کہنا ہے اس کا، وہ آپ لوگ خود ہی جان لیجیے۔ بٮ۪مار چھُس۔ بہٕ چھُس وَنان رسوٗلِ کریٖم سٕنٛدِ پاسہٕ نہ دٲیِم کینٛہہ۔ رسوٗلِ کریٖم اوٚنمو وسیٖلہٕ۔ امام زادٕ کٔرِو، یِیو وسیٖلہٕ۔ امام زادٕ کٔرِو آزاد۔ رسوٗلِ کریٖم سٕنٛدِ پاسہٕ مےٚ بچٲیِو، تۄہہِ بچٲیِو رسوٗلِ کریٖم ہر کُنہِ جایہِ۔ میانہِ خۄدایہِ، میانہِ خۄدایہِ۔ بہٕ چھُسے وَنان، بہٕ چھُسو وَنان، مےٚ بچٲیِو، تۄہہِ بچاوُن نارٕ منٛزٕ خۄداے۔ مےٚ کٔرِو مدد، مےٚ کٔرِو مدد۔ مےٚ چھِ 30 لَچھ رۄپیہِ لگان۔ بہٕ واتہٕ یَتھ عیالَس، بہٕ روزٕ ہا بیٚیہِ تۄہہِ سۭتۍ پَکُن لایق۔ کیٛازِ بہٕ چھُسو پَتھر پیوٚمُت، زُو پھُٹمُت۔ ڈاکٹرو تہِ کٔرٕم چھُٹی۔ بہٕ گژھٕ ہا وۄنۍ نٮ۪بر۔ مےٚ چھِ 30 لَچھ رۄپیہِ لگان۔ نہٕ یَتھ عیالَس کیٛاہ کَرٕ؟ نہٕ میٛانہِ رسوٗل۔ بہٕ چھُسو منٛگان رسوٗلِ کریٖم سٕنٛدِ پاسہٕ، راہہِ خۄدا، راہہِ خۄدا، مےٚ کٔرِو مدد۔ 5 رۄپیہِ، 10 رۄپیہِ، تۄہہِ کَرٮ۪و رسوٗلِ کریٖم۔ خۄدا تہٕ خۄدا سُنٛد رسوٗل کَرٮ۪و مدد تۄہہِ تہِ ٲخرتس منٛز میانہِ۔ بہٕ چھُس گُزٲرِش کران، اَسہِ کٔرۍتو مدد، مہربٲنی تہٕ مہربٲنی کٔرِتھ۔ مےٚ حظ چھُ مول بٮ۪مار، مےٚ حظ چھُنہٕ کانٛہہ سہارا، بہٕ حظ ژھُن پَرُن تہِ ترٛٲیِتھ، تہٕ مےٚ کینٛہہ نَتہٕ کینٛہہ کٔرۍتو مہربٲنی، مہربٲنی کٔرِتھ۔ مہ ہیٚیِو تُہۍ پریشٲنی، اِنشاءاللہ گژھِ مدد۔ ژٕ وَن مےٚ، ژٕ اوسکھا پَران، اوسکھا ژٕ؟ اہن حظ، بہٕ حظ اوسُس پَران، مےٚ حظ اوس مول ٹھیٖک، مےٚ حظ گوٚو مول بٮ۪مار تہٕ مےٚ حظ ترٛٲیِو سبق۔ مہ ہےٚ پریشٲنی، مہ ہےٚ پریشٲنی، اللہ تعالیٰ کَرِ رحم، اللہ تعالیٰ کَرِ رحم۔ ییٚتہِ پٮ۪ٹھ ژےٚ مول بٮ۪مار گٔے، تَنہٕ پٮ۪ٹھ ژھُنُتھ ژےٚ پَرُن تہِ ترٛٲیِتھ۔ اہن حظ۔ بہٕ چھُسو تۄہہِ اَتھٕ جوڑِتھ وَنان، مہربٲنی کٔرِتھ خۄداے سٕنٛدِ پاسہٕ، خۄداے سٕنٛدِ پاسہٕ یہِ ویٖڈیو کٔرۍتو زیادٕ کھۄتہٕ زیادٕ شِیر، بیٚیہِ کٔرۍتو یَتھ فیملی مدد، یِمَن چھِ وٕنکٮ۪ن مدتٕچ سٮ۪ٹھاہ ضروٗرت۔ دوستو، یُس یہِ بَچہٕ چھُ، یہِ چھُ 13 وُہُر بَچہٕ، یہِ اوس سکوٗل گژھان، أمۍ سٕنٛز ایج چھِ وٕنکٮ۪نَس پَرنٕچ۔ پٮ۪ٹھ أمۍ سُنٛد مول بٮ۪مار گوٚو، تَنہٕ پٮ۪ٹھ چھُ أمۍ پَرُن تہِ ژھُنمُت ترٛٲیِتھ، وۄنۍ چھُ یہِ مٔزوٗرۍ کَران۔ یہِ چھِ مِکسر کامہِ گژھان۔ دوستو، یُتھ لۄکُٹ بَچہٕ گژھِ ہا وٕنکٮ۪نَس مٔزوٗر کَرُن؟ مہربٲنی کٔرِتھ، مہربٲنی کٔرِتھ یہِ ویٖڈیو کٔرِو زیادٕ کھۄتہٕ زیادٕ شِیر۔ ییٚمِس ییٖژاہ وُسعت آسہِ، سُہ کَرِ یِمَن تیوٗتاہ مدد۔ یِم اگر نہٕ کانٛہہ یِمَن پونٛسہٕ دِتھ مدد ہیٚکہِ کٔرِتھ، مہربٲنی کٔرِتھ یہِ ویٖڈیو کٔرِو زیادٕ کھۄتہٕ زیادٕ شِیر۔ ہو سکتا ہے، ہو سکتا ہے آپ کا ایک شیئر کرنے سے اس فیملی کی زندگی بدل جائے۔ ناظرین، آپ نے اس ویڈیو کو دیکھا ہے، آپ نے دیکھا ہے کیا کیا پرابلم ہے اس کو۔ دوستو، اس کو لنگز ڈیمیج ہے، جس کی وجہ سے اس کو ابھی سرجری کرنی ہے۔ سرجری کرنے کے لیے ان لوگوں کے پاس پیسے نہیں ہیں۔ آپ سبھی سے میں ہاتھ جوڑ کے گزارش کرتا ہوں، مہربانی کر کے، مہربانی کر کے جو بھی اس ویڈیو کو دیکھتا ہے، اس ویڈیو کو زیادہ سے زیادہ شیئر کرنا۔ ہو سکتا ہے آپ کا ایک شیئر کرنے سے اس کی زندگی بدل جائے اور یہ پھر سے اپنی فیملی میں اچھے طریقے سے زندگی گزارے۔ دوستو، مجھے امید ہے آپ لوگوں نے اس ویڈیو کو اینڈ تک دیکھا ہے۔